امام درٛاو، امامت چھنہٕ مراعات۔ مثلی لا یبایع مثل یزید۔ مےٚ ہیوٗ کرِ نہٕ یزیدس ہِوِس بیعت۔ تہِ کیٛاہ مطلب گوٚو؟ امِچ مینِنگ کیٛاہ چھِ؟ یعنی اگر 61 ہجری ہُنٛد یزیدن حسین قتل کوٚر، سُہ اوس نہٕ أکِس فردس سۭتۍ جنگ کینٛہہ، أکِس ذاتس سۭتۍ جنگ کینٛہہ۔ حسینن فرموو، آیندٕ زمانس منٛز یِم یزیدی، یِم زن تہٕ بیٚیِس حسینس برونٛہہ کنہِ کھڑا گژھن۔ اور آز اگر أسۍ وٕچھان چھِ، یُس امریکہ تہٕ اسرائیل، خاصتاً نیتن یاہو تہٕ ٹرمپ چھِ، یہِ چھِ سۄے نمروٗدی تہٕ فرعونی نسل، ییٚمِس نمروٗدس تہٕ فرعونس مقابل حضرت موسیٰ تہٕ عیسیٰ درٛاو۔ آز اوس أتھۍ نمروٗدی تہٕ فرعونی نسلہِ مقابل تِمن انبیاءن ہُنٛد کردار أکِس ذات چہِ شکلہِ منٛز، ییٚمِس ناو اوس امام خامنائی۔ یہِ امام خامنائی اوس نہٕ فقط ایران کٮ۪ن لوٗکن ہُنٛد رہبر تہٕ قائد۔ اکھ چھِ مُلکی قیادت آسان، بیٛاکھ چھِ مذہبی قیادت آسان۔ مُلکی قیادت کھۄتہٕ چھِ بٔڑ مذہبی قیادت آسان۔ تُہۍ وٕچھِو یوٗرپس منٛز، ییٚتہِ مُلکی قیادت کھۄتہٕ سُہ قیادت یۄس تُہٕنٛز دیٖنی تہٕ مذہبی قیادت چھِ۔ تُہۍ وٕچھِو ہندوازمس منٛز، ییٚتہِ مُلکی قیادت کھۄتہٕ مذہبی قیادت چھِ۔ تیوٗتاہ مانن نہٕ مُلکی قیادتی طور تٔمِس اِنسان سُنٛد یُس پریزنٹ پریزیڈنٹ آسہِ، یوٗتاہ أکِس مذہبی قٲیدٕ سُنٛد لوٗکھ مانان چھِ۔ یہِ چھا صحیح کتھ کِنہٕ غلط؟ بے شک۔ نہ، اتھ پٮ۪ٹھ چھُو حض اتفاق؟ چاہے وہ کسی بھی مذہب سے وابستہ ہو، مذہبی قیادت چھِ مُلکی قیادت کھۄتہٕ تھوٚز آسان۔ اگر کُنہِ ساتہٕ جنگ گوٚو مذہبی قیادتس تہٕ مُلکی قیادتن سۭتۍ، تیٚلہِ چھِ مذہبی قیادت برونٛہہ کُن یِوان۔ یہِ چھِ رہبر اوس نہٕ ایرانُک سپریم لیڈر کینٛہہ۔ چون اَسہِ چھُ یہِ عقیٖدٕ، یۄس مےٚ اوترٕ تہِ کالنی منٛز کتھ ؤنۍ، أسۍ چھِ اَمِکۍ قٲیِل، یِتھ پٲٹھۍ خلافتٕکۍ قٲیِل چھِ، یِتھے پٲٹھۍ چھِ اِمامتٕکۍ قٲیِل۔ خلیفہٕ درٛاو، خلافت چھَنہٕ مراعات، امام درٛاو، امامت چھَنہٕ مراعات، رہبر درٛاو، رہبریت چھَنہٕ مراعات۔ مگر یہِ رہبر کیٛاہ چھُ سانہِ خٲطرٕ آسان؟ یہِ قائد کیٛاہ چھُ سانہِ خٲطرٕ آسان؟ ادٕ یی أزکٮ۪ن دُنیہکٮ۪ن انسانن یہِ سمجھ۔ یِتھ پٲٹھۍ کعبہٕ چھُ اسہِ، أسۍ سٲری چھِ کعبس أنٛدۍ أنٛدۍ گردش کران۔ کیازِ کعبس چھِ اکھ سانہِ خٲطرٕ اکھ سُہ رول، اکھ سُہ نقشہٕ، رہبریتُک نقشہٕ۔ یہِ چھُ لوٗکن جمع کران۔ لوٗکھ چھِ کعبس أنٛدۍ أنٛدۍ۔ نبی اکرم سٕنٛدِ دۄختہِ گرامی حضرت فاطمۃ الزہرا، اکھ صلوات پٔرِو۔ أمِس کوٚر أکۍ اصحابن سوال، أکۍ صحابی کرامن کوٚرنس سوال، یا بنت رسول اللہ، اے رسول خداے سٕنٛز ٹٲٹھ کوٗر، مےٚ حض گوٚو سوال پٲدٕ۔ کاش کہِ أسۍ پرہو، کاش کہِ أسۍ سرہو، کاش کہِ أسۍ کرہو فکر۔ یہِ کُس ونان؟ رٲوی کُس؟ صحابہ کرام، بڑیو صحابہ کبارو منٛز۔ کٔمِس پرٛژھُن سوال؟ حضرت فاطمہ دۄختِ رسول۔ اسہِ وَن حض امام کیٛاہ گوٚو؟ اسہِ وَن امام کیٛاہ گوٚو؟ اللہ۔ دوٚپنس، ژٕ کیٛازِ یہِ سوال آز پرٛژھان؟ اتھ ہے ژےٚ پزی غدیرسٕے منٛز پرٛژھُن۔ میٛٲنۍ کتھ، مےٚ چھِ رہبریت ونٕنۍ تۄہہِ، یُس یہِ اسہِ نِش گوٚو نا شہید۔ رہبر اگر یہِ مرِ ہا نا بسترس منٛز، شاید دپہٕ ہا بہٕ قیادتس منٛز کرٕ ہا بہٕ شک۔ مگر قائد چھُنہٕ بسترس منٛز مران کینٛہہ، قائد چھُ معرکس تہٕ میدانس منٛز شہید۔ رہبر زندہ ہے۔ امت کی شکل میں زندہ ہے۔ زندہ ہے، رہبر زندہ ہے۔ امت کی شکل میں زندہ ہے۔ سوال کوٚرنس، دوٚپنَس، مےٚ وَن حظ، تہِ کیٛاہ گوٚو؟ تہٕ ژٕ کیٛاہ اوس پرٛژھُن آز؟ یا اوس اوترٕ پرٛژھُن؟ مگر وقت گوٚو نہٕ ژیر، بہٕ وَنَے جواب۔ پھیٖرزیو ورق۔ کَتھ پھِرِو ورق؟ کَتھ حظ؟ کَتھ پھِرِو ورق؟ قرآنَس حظ نیرَن نہٕ زٕ رکٲژ پَر۔ میٛٲنۍ کَتھ چھوا سمجھ یِوان؟ قرآنَس منٛز پھیٖرِو، پرٛژھِو، دٔپِو زکوٰۃ دِیِو۔ تَتہِ وَنہِ نہٕ کوتاہ کِتھ پٲٹھۍ دِیِو۔ یہِ کُس وَنہِ؟ یہِ چھُ فقیٖہَس کُن، یہِ چھُ مُفتیَس کُن، یہِ چھُ مُجتہدَس کُن رجوع، یہِ چھُ اِمامَس کُن رجوع، یہِ چھُ اِمامَتَس کُن رجوع۔ دوٚپنَس، اِمام، کیٛاہ گوٚو؟ دوٚپنَس، اچھا، مےٚ وَن تہٕ اَکھ کَتھ، الامام کالکعبہ۔ اِمام حظ چھُ کعبٕکۍ پٲٹھۍ۔ اِمام چھِ صحیح بخاری، صحیح مسلم۔ دوٚپنَس، اِمام کعبٕکۍ پٲٹھۍ؟ دوٚپُس، آ۔ دوٚپُس، امام از تأتی ولا تؤتی۔ لوٗکھ چھِ کعبس یورے گژھان طواف کرنہِ، نہ کہِ کعبہٕ چھُ اورٕ۔ کانٛہہ گوٚوا مُسلمانو منٛز دوٚپُن کعبہٕ اَن کشمیٖر؟ کانٛہہ ہو چھا ییٚتَس ییٚمۍ دوٚپ کعبہٕ اوٚنُم یوٗرۍ؟ البتہ اَڑٮ۪ن چھِ تَگان گڑبڑ کَرُن۔ چھِنہ تَگان اَڑٮ۪ن گڑبڑ کَرُن؟ تِم آسان تَتہِ تہِ حجس گٔژھِتھ تہِ حٲج نہٕ آسان۔ أڑۍ چھِ ییٚتی حٲجی بنان۔ ہے، میٛٲنۍ کَتھ چھا سمجھ یِوان؟ أڑۍ چھِ ییٚتی حٲجی بنان۔ کیٛازِ؟ اگر ژٕ غریٖبَس مدد کَرَکھ، اگر ژٕ مظلوٗمَس دِفاع کَرَکھ، اگر ژٕ فقیٖرَس مدد کَرَکھ، اگر ژٕ تٔمِس اِنسانَس یُس طوٗفانَس منٛز لوٚگمُت چھُ، ظُلمَس منٛز ہٮ۪نہٕ چھُ آمُت، تٔمِس مدد کَرَکھ، ژےٚ چھُے 70 حجن برابر۔ کٔژَن حجن؟ ژٕ نَے اَکھ تہِ ہٮ۪کان کٔرِتھ۔ پیغمبر فرماوان 70 حجن۔ گوٚو اَڑِ ہٮ۪کن ییٚتہِ تہِ حج۔ فرمونا رسول اکرمن، یہِ روایت کتہِ؟ یہِ چھُنا صحیح بخاری، یہِ چھُنا صحیح مسلم، یہِ چھُنا اصول کافی اہل شیعہ منٛز؟ کیٛاہ فرموو؟ من سمع رجلا ینادی، یُس بوزِ یا اکھ مظلوٗما چھُ فریاد دِوان، مُسلمان۔ من سمع رجلا ینادی، یُس بوزِ اکھ مُسلمان چھُ کرٛیٚکہٕ ناد دِوان، کیٛاہ چھُ وَنان؟ یا للمسلم، اے مُسلمانو، مےٚ کٔرۍتو مدد۔ فلم یجبہ، اگر مُسلمانن یہِ آواز بوٗز، پتہٕ دیُتنس نہٕ جواب، سُہ ٲسۍتن دوست راتس مسجد منٛزٕے، سُہ ٲسۍتن دوست راتس امام بارسٕے منٛزٕے، سُہ ٲسۍتن دوست راتس جلوسٕے منٛزٕے۔ فلم یجبہ، أمِس مُسلمان سٕنٛدِس کرٛیٚکہٕ نادس دیُتُن نہٕ جواب۔ فلیس بمسلم، تٔمِس پزِ نہٕ پننِس پانس مُسلمان ونُن۔ وۄنۍ اگر دُنیہُک مظلوٗم فریاد دی، سُہ فلسطینُک آسہِ، سُہ ایرانُک آسہِ، سُہ دُنیہکٮ۪ن ہندوستان کہِ کُنہِ کوٗنُک آسہِ، سُہ کُنہِ مذہبس سۭتۍ آسہِ، فرمونا علی مرتضیٰ کِتھ پٲٹھۍ؟ رسول امیر المومنین صاحب شخصا دوٚپنکھ، ہے، کیٛاہ تہٕ بس یہِ حظ لوٗکن مدد منٛگان۔ دوٚپنکھ، ادٕ کیٛازِ چھُس نہٕ کران؟ دوٚپُس، ہے، یہِ چھُنہ یہوٗد۔ یہِ چھُ؟ فرمو علی مرتضیٰ، امیر المومنین علی ابن ابی، فرمو، ہے، اگرچہ یہوٗد چھُ، مگر أمِس ہا چھُ وٕنکیٚس مددٕچ۔ ییٚلہِ اَسہِ مولا وَنہِ یہوٗدس کٔرِو مدد، ہیٚندِس کٔرِو مدد، تہٕ اَسہِ وَنہِ نا مُسلمانس کٔرِو مدد۔ مگر تیٚلہِ چھُنہٕ اَسہِ قرآن پَرُن، تیٚلہِ چھُنہٕ قرآن سَرُن۔ قرآن کِتھ پٲٹھۍ فرماو سَرو؟ فرمو قرآن پاکس منٛز پروردگار عالمن، لتجدن اشد الناس عداوة للذین آمنوا یہود والذین اشرکوا۔ تۄہہِ چھُو پتہ تُہُنٛد دُشمن کُس چھُ؟ کُس حظ چھُ دُشمن؟ غلط چھے فہمی۔ واللہ چھے غلط فہمی۔ مُسلمان چھُنہٕ مُسلمان سُنٛد دُشمن، مومن چھُنہٕ مومن سُنٛد دُشمن، اِنسان چھُنہٕ اِنسان سُنٛد دُشمن۔ قرآن ونان، چون حقیقی دُشمن چھُ سُہ یُس چٲنِس کعبس، یُس چٲنِس عبادتس، یُس چٲنِس قرآنس، ییٚمِس ناو چھُ مُشرک تہٕ یہوٗد۔ یہوٗد چھُ چون، یہوٗدیت چھِ چٲنۍ۔ اور تِمو یہوٗدیو کوٚر آز اکھ قائد شہیٖد۔ مےٚ پیٚیہِ ڈاکٹر اسرار سٕنٛز کتھ یاد، گاہے یِمن سنی برادر علماء تہٕ مُفتین ہٕنٛز کتھ یاد۔ اور کاش کہِ مُسلمانو آسہِ ہا رہبر پرزنومُت۔ امام خامنائی اور پرزنوو تہِ واریاہو۔ سلام ٲسِن تٔمِس ہیٚنٛدۍ کورِ، سلام ٲسِن تٔمِس عیٖسٲیی جوانس، سلام ٲسِن تٔمِس سُنی مُفتیَس، سلام ٲسِن تٔمِس سُنی بٲیِس، ییٚمۍ راتھ ووٚن، سلام ٲسِن تٔمِس سِکھ سردارس، ییٚمۍ راتھ بارہمولاہَس منٛز ووٚن، دوٚپُن، بہٕ تہِ چھُس تُہنٛدی پٲٹھۍ غمگیٖن آسان۔ مےٚ تہِ چھِ عزادٲری، مگر بہٕ چھُس ڈیوٹی منٛز ٲسِتھ تُہنٛز کیٛاہ؟ ساتھ دِوان۔ یہ ہے اسلام، یہ ہے انسانیت۔ امریکہ تہٕ اسرائیل گوٚو دپان، أسۍ مارون انسان، دٔرِنٛدٕ گژھن سٲنۍ پٲٹھۍ دُنیاہَس حُکمران بنٕنۍ۔ مگر رہبر کیٛاہ اوس فرمان؟ امام خامنہ ای کیٛاہ اوس فرمان؟ دوٚپُن، اگر سورُے، کُس حُکمران ونہِ یہِ؟ کُس ایڈمنسٹریشن ونہِ یہِ؟ کُس لیڈرشپ ونہِ یہِ کتھ؟ فرمو امام خامنہ ای، دوٚپُن، اگر سورُے ایران مسمار گژھِ، مگر اسلام بچہِ، مےٚ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ مےٚ دیٖتو جواب۔ یہِ چھُنا رسول خدا تہٕ اصحاب کرامن ہٕنٛز کتھ۔ دوٚپُکھ، اگر سٲنۍ جان فدا گژھِ، نبی اکرم فدا گژھِ، مگر اسلام گژھِ، اسلام گژھِ زندٕ۔ أسۍ کتہِ پرو؟ أسۍ کتہِ ژھارو؟ مگر اَسہِ چھُ أمۍ رہبرن فرمومُت، دوٚپُن، مومن تہٕ مُسلمان چھِ بٲے تہٕ اَسہِ چھُنہٕ حق کٲنٛسہِ ہٕنٛدِس مالس اٹیک کرنس، کٲنٛسہِ ہٕنٛدِس جانس اٹیک کرنس۔ دگ ییٚلہِ وۄتھان چھِ زخمس، اَڑٮ۪ن اوس امریکہس تہٕ اسرائیلس اوس خیال یہِ، أسۍ کرون رہبر شہید، ایران گژھِ ختم، ایڈمنسٹریشن گژھِ ختم، أسۍ کرو تی یہِ أسۍ باقین مُلکن منٛز کران چھِ۔ واللہ، واللہ، اگر أسۍ نبی سٕنٛدِس فرمانس عمل آسہِ ہا کٔرمٕژ، واللہ چھُس روز کِس حالتس منٛز ونان، اگر أسۍ اصحاب کرامن ہٕنٛدِس فرمانس عمل آسہِ ہا کٔرمٕژ، اگر اَسہِ علی مرتضیٰ سٕنٛدِس فرمانس عمل آسہِ ہا کٔرمٕژ، از آسہٕ ہا نہٕ مُسلمان ییٖتیٛاہ پھیرے آمٕتۍ، ذلیل آسہٕ ہا نہٕ۔ مگر رہبرن، وٕچھو ایڈمنسٹریشن، أمۍ سٕنٛدۍ خاص سپاہی تہٕ دوست ونان، اَسہِ وَنے رہبرس، ژٕ حظ نِوتھ محفوٗظ جایہِ۔ أسۍ نِموتھ ژٕ محفوٗظ جایہِ۔ رہبرن چھُ ووٚن، کیٛاہ ووٚن؟ دوٚپنکھ، ییٚلہِ تُہۍ 90 ملینن، یعنی 90 کرورن محفوٗظ جاے ہیٚکِو دِتھ، تیٚلہِ نِیِو مےٚ تہِ محفوٗظ۔ کیوں؟ جو رہبر ہوتا ہے، جو قائد ہوتا ہے، وہ بھاگتا نہیں، وہ ڈرتا نہیں، وہ خود کو نہیں بچاتا، بلکہ وہ امت کو پہلے بچاتا ہے، خود کو قربان۔ رہبر چھُ گۄڈٕ پانس قربان کران، تاکہ امت گژھِ، قوم گژھِ، ملت گژھِ۔ دُنیہٕکۍ دٔرِنٛدٕ، نیتن یاہو تہٕ ٹرمپ، سُہ چھُ گۄڈٕ پان بچاوان، چاہے سُہ فورس ٲسِن، چاہے سُہ قوم ٲسِن۔ تتھ چھِ مڈل ایسٹس منٛز امریکہٕکۍ اور تتھ چھِ عرب اماراتس منٛز تِمن رتہٕ چھپہِ دِوان۔ یہِ چھُنہ افسوس؟ راتھ گٔے امریکہس منٛز تہِ اتھ پٮ۪ٹھ بڑٕ اعتراض۔ ہے، ژٕ آسکھ سٲنۍ بچہٕ لاگان تاونس، پان چھُکھ پانہٕ بچاوان۔ وۄنۍ کس ونو، کس ونو قیادت؟ کتھ ونو رہبری؟ سُہ ہا یُس لوٗکن مارنایہِ، کِنہٕ یُس لوٗکن بچایہِ؟ رہبر کُس ہیٚکہِ ؤنِتھ؟ یُس لوٗکن بچایہِ۔ یہِ اوس امام۔ مگر اَسہِ کیٛاہ ووٚنُن؟ سانہِ خٲطرٕ کیٛاہ دوٚپُن؟ دوٚپُن، تُہۍ ہا چھِو باشعوٗر قوم۔ پنٕنۍ آواز، تۄہہِ چھُو جہاد کرُن امریکہس تہٕ اسرائیلس خلاف۔ یہِ چھِ حقیٖقت اکھ۔ مذہبی طور ہیٚکہِ نہٕ اَسہِ کٕہٕنۍ تہِ اَتھ رُکٲوِتھ۔ انڈین گورنمنٹ چھِ مذہبی آزٲدی۔ انڈین قانوٗن کے مطابق ہر کانٛہہ چھُ مذہبی طور آزاد۔ مگر اَمیُک مطلب گوٚو نہٕ أسۍ کرو قانوٗن پننِس ہتس منٛز لاگو۔ یہِ چلیا؟ قانوٗن چھُ اَسہِ سۭتۍ، مگر کتھ صوٗرتس منٛز؟ ہے، مٲنِو حظ۔ اگر أسۍ اِنڈِسپلن کرو، قانوٗن روزِ اَسہِ سۭتۍ۔ تِمن چھُ قانوٗن نافذ کرُن، تِمن چھُ ڈِسپلن نافذ کرُن۔ اکھ نفر، زٕ نفر چھِ ورلڈس قانوٗن شِکنی کران۔ یُس ساروی کھۄتہٕ بٔڑ دہشت گرد چھُ، امریکہ، ڈونلڈ ٹرمپ، اسرائیل، نیتن، ساروی کھۄتہٕ بٔڑ دہشت گرد۔ أسۍ چھِ پننِس پانس، انڈیا چھِ پننِس پانس تاج دِوان، دپان أسۍ ہسا چھِ امنُک مُلک۔ چھِ حظ ونان کِنہٕ نہٕ؟ بہٕ ما حظ پانے یہِ کتھ ونان؟ ورلڈ سٹڈیٖز منٛز پٔرِو حظ لٹریچر۔ یُس امنہٕ کِس مُلکس منٛز سُہ دِیا تٔمِس انسانس سپورٹ یُس امنس خلل کرِ، دِیس؟ یہ ہمیں اپنے قانون سے پوچھنا ہے، عدالت سے پوچھنا ہے، ہم کسی اور سے نہیں پوچھیں گے۔ یہ ایک کتاب ہے جو قانون کی کتاب ہے۔ قانون کی کتاب چھِ پرٛٮ۪تھ کُنہِ مُلکس منٛز۔ أسۍ چھِ قانوٗن نافذ کران اَمہِ خٲطرٕ تاکہِ نظم تہٕ ضبط گژھِ برقرار۔ امریکہ اسرائیل قانون شکنی۔ اکھ افغانستان اٹیک، عراق اٹیک، بحرین اڈٕ، امارات اڈٕ، اور کیٛاہ چھِ اَتھ وَنان، اردن اڈٕ، مصر اڈٕ، ریاض اڈٕ۔ کَمہِ خٲطرٕ؟ چھا اسلامس دفاع کِنہٕ اسلامس نابودی؟ مسلمان کتہِ چھُ؟ اگر أسۍ غم اظہار کرو پتہٕ اورٕ لایق کانٛہہ، اَسہِ کیٛازِ پیٚیہِ یاد؟ اگر بہٕ غم کرٕ اظہار پتہٕ لایق کانٛہہ، بہٕ کیٛاہ وَنس؟ دَپس، بایا مسلمان چھُکھ نا؟ بایا، ژٕ کیٛاہ چھُکھ لایق؟ بابا دٔے زُو، میون مولا گوٚو چانہِ خٲطرٕ شہیٖد۔ ییٚلہِ ٲخری آر اوسُس نا، مولا ترٛایہِ أچھن، مولا ژےٚ کیٛاہ ترٛایَتھ أچھن؟ دوٚپُن، بہٕ اوسُس وُنہِ تہِ یژھان حق وَنُن، شاید ما یی واپس، شاید ما یی واپس۔ ییٚلہِ میون مولا بیٚکہِ سٕنٛدِ خٲطرٕ، دُشمن سٕنٛدِ خٲطرٕ یوٗتاہ فِکر مند، أسۍ گٔژھۍ نا اکھ أکۍ سٕنٛدۍ فِکر مند آسٕنۍ، مگر بایا مےٚ تہ لاے تہٕ، یا دوستا مےٚ تہ لاے تہٕ، مےٚ تہ دِتہٕ تانہٕ۔ اَسہِ حظ چھُ اِمام گوٚمُت شہیٖد، اَسہِ حظ چھُ آغہٕ شہیٖد گوٚمُت، بہٕ وَنَے کِتھ پٲٹھۍ؟ یہِ نہ گٔے نہٕ پننُے یوت پان شہیٖد، أمِس ہا ٲسٕے 4 ؤرِش کوٗر تہِ، نیٚچِی سٕنٛزِ کورِ ہٕنٛز کوٗر، سۄ لۄکٕٹ کوٗر، سُہ تہِ گٔیے شہیٖد۔ أمِس ہا گٔے نۄش تہِ شہیٖد، أمِس ہا گوٚو تمام گرٕ شہیٖد تقریٖباً۔ مگر بہٕ چھُس أمۍ سٕنٛدِس مُصیٖبتس واتان، ژٕ کُس لایق؟ مگر ژٕ ہا چھُکھ مےٚ یاد پاوان، ژٕ ہا چھُکھ مےٚ یاد پاوان۔ بابا دِیَتھ آغا زُو، آغا، أمۍ ہا گوٚو شہیٖد، ژےٚ ہا کٔرتھن اُمت یتیٖم۔ مگر آغا، ژےٚ ہا پوٚوُتھ مُصیٖبت یاد، دَپہِ بٲے بابا لوٚگ مُصیٖبت، تۄہہِ آسوٕ سکیٖنہ بوٗزمٕژ، تٔمِس تہِ ٲسِو لایان۔ تۄہہِ آسوٕ بوٗزمُت سکیٖنہ، تٔمِس تہِ ٲسۍ لایان۔ اے عزیٖزو، عزادارو، تۄہہِ آسوٕ زینب کُبریٰ بوٗزمٕژ۔ زینب ٲسوٕ نا بوٗزمٕژ کِنہٕ وٕچھمٕژ؟ بوٗزمٕژ۔ وٕچھمٕژ ٲس وَنان۔ آز حظ چھِ ساسہٕ پَتہٕ زینب کُبریٰ۔ تِم کیٛاہ ٲسۍ وَنان؟ دَپان، اَسہِ ہا گوٚو بوے شہیٖد۔ ییٚلہِ گَرَس بوے آسہِ، بوے خبر پھُٹہِ، بیٚنہِ چھِ لول دِوان، بیٚنہِ چھِ آرام دِوان، بیٚنہِ چھِ فریاد دِوان، بایا، بایا، بلا وٕچھ تہٕ کوٗفِیَن تہٕ شامیَن منٛز۔ بایا، یا پانَس الشام، الشام، الشام۔